چھَس بہٕ دیُتمُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آج ہم جا رہے ہیں شاپنگ کرنے کے لیے، ونٹر کی شاپنگ کرنے۔ شاپنگ ہم کہاں کریں گے، کیسے کریں گے، کیا کیا خریدیں گے، آپ لوگ ویڈیو پہ بنے رہنا۔ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ فی الحال ہم گھر سے نکل رہے ہیں، اس کے بعد ہم کیا کریں گے، آپ لوگ ویڈیو اینڈ تک دیکھنا۔ ہے، تُہۍ کیٛاہ ژَلان؟ مےٚ چھُو ییٚتی تھاوان، ہے۔ یوٗتاہ تیز چھا پَکان، مےٚ چھُو تھاوان ییٚتی۔ کٔژِ بَجہِ یی گٲڑۍ؟ ژٕ مہ حظ بوزُکھ؟ گٲڑۍ کٔژِ بَجہِ یی؟ گٲڑۍ گٔمٕژ چھا اَکھ، دَپان بیٛاکھ تہِ چھِ پَکان۔ یہِ کَتہِ واتہِ سوپور؟ یی نا یور، اورٕ کوٚت چھُ ژَلان؟ کٔمِس چکر یِوان؟ وَلہٕ اَمہِ سایڈٕ یِیِو۔ وَلہٕ یَپٲرۍ۔ گۄڈٕ کھٮ۪مو مےٚ باسان چھولہٕ أسۍ اَژو ریسٹورنٹَس منٛز، تَمہِ پَتہٕ گژھو أسۍ پَتہٕ ہور۔ بَچھا لٔج کیٛازِ 12 بَجے۔ گۄڈٕ کھٮ۪مو کہِ تَمہِ پَتہٕ گژھو أسۍ ہور۔ مطلب گۄڈٕ گژھو ریسٹورنٹ، تَمہِ پَتہٕ وٕچھو کینٛہہ، تَمہِ پَتہٕ گژھو أسۍ ہور دُکانَس پٮ۪ٹھ۔ یِمَے۔ اَدٕ کُس؟ یِمَے چھِ آسان تُہۍ تہِ۔ یہِ گوٚژھ پھِرُس وۄنۍ دُپٹہٕ۔ نہ، سٹال وولٕے ہاو ژٕ۔ اَتہِ وٕچھو گۄڈٕ، وٕچھو نا۔ یہِ اکھ چھُ میرِڈ لگان، بیٛاکھ اَن میرِڈ، مطلب، تَمہِ حِسابہٕ۔ یہِ چھُ اَن میرِڈ؟ مےٚ چھُ پانسٕے خٲطرٕ۔ یہِ چھُ تیٚلہِ گٔرلِش سوٗٹ اَصٕل ایلپاینَس منٛز۔ یِم چھِ اَسہِ پانَس تہِ تُلمٕتۍ اوترٕ۔ یِم ایلپاین۔ یِم وٕچھِو تُہۍ گۄڈٕ؟ نہ، نہ۔ سنیپ کَرو۔ تیٚلہِ ویٖڈیو کال چھُ۔ اَصٕل کھژ مےٚ۔ پرٛایس چلہِ کینٛہہ تہِ۔ ہاں، پَسنٛد گژھِ یُن، پرٛایس چلہِ کینٛہہ تہِ۔ وایٹَس منٛز اگر یہِ چھُ فِلحال شٲٹ بَنٲومٕژ۔ 1700، تِم چھِ 1800۔ وَلَے۔ دِ أمِس اَتھ بیگ زٕ۔ بابوٗ، چٲنۍ چویِس کیٛازِ چھِ نیران اَتہِ؟ چٲنۍ چویِس کیٛازِ چھِ نیران اَمہِ شاپہٕ پٮ۪ٹھ؟ خبر۔ وۄنۍ کَرو ژےٚ بیٚکِس شاپَس پٮ۪ٹھ شاپِنٛگ، ہا؟ وۄنۍ گژھو أسۍ توٗرۍ۔ سِسٹَرا، کرٛوٚژھ اَکھ تُلو ہُمہِ جایَن۔ اَوا، اَتہِ لَگہِ ژٕنہِ۔ ییٚتہِ چھِ لَگان وَنٛدَس کانٛگرٮ۪ن ژِنہِ بَرنَس۔ تہٕ یُس ہُہ ہیوٗ کرٛوٚژھ چھُنہ، سُہ چھُ لَگہِ دانسٕے تَل أنٛدرٕ کِنۍ۔ ہُمہِ جایَن وٕچھو کرٛوٚژھ اَکھ اَصٕل پَہنَس أمِس۔ تُل سیٖمَس وَلہٕ۔ لۄکُٹ ہیوٗ تُلۍ زِ مگر۔ تُل یہِ لۄکُٹ ہیوٗ، لۄکُٹ ہیوٗ تُل یہِ۔ ژٕ تُل یہِ۔ لۄکُٹ چھا؟ تہٕ بدل ہُم چھِ زیادٕ بٔڑۍ۔ 1400 اَتھ ریٹَس منٛز۔ اگر وۄنۍ باسے نا یہِ، چلو۔ یہِ پھٮ۪رن مےٚ باسان، یہِ چھُ اورٕ؟ کَلر تہِ چھُ اورٕ۔ کَلر ہا تُلُس بدل رُک۔ ٹھیٖک چھا؟ یہِ۔ ترٛٲیزِ یہِ۔ ترٛٲیزِ ژیٚٹنہِ رَژھا اَکھ۔ ییٖژاہ شاپِنٛگ کٔر اَسہِ، باقٕے روٗز اَسہِ أڑ کَرنہِ۔ وۄنۍ کیٛاہ وۄنۍ؟ وۄنۍ گوٚو لیٹ، گٲڑۍ چھِ 5:30۔ لاسٹ گٲڑۍ چھِ تیار۔ تیار چھِ، مگر سۄ چھِ بٔرِتھ تہٕ تَتھ منٛز چھِ اوٚوَر لوڈ، وۄنۍ کیٛاہ کَرو؟ لیٹ گوٚو، وۄنۍ کیٛاہ کَرو؟ ییٚتہِ چھَنہٕ گٲڑی کینٛہہ، شامَس چھِ تیار۔ أسۍ بیٚہمو ییٚتی رژھا۔ تَلے، یَتھ منٛز کیٛاہ کوٚروٕ بیگَس منٛز یَپٲرۍ؟ مےٚ کوٚر نٔر دَگ۔ ژےٚ کٔژ چھِ اَتھ منٛز؟ ژےٚ کٔژ بیگ چھِ اَتھ منٛز؟ ترٛےٚ؟ ژےٚ ترٛےٚ، ژور، پانٛژھ چھِ مےٚ اَتھِ۔ ژٕ کیٛاہ کھٮ۪وان؟ بہٕ کھٮ۪وان پانسٕے، اَسہِ تہِ دِوٲنی۔ تۄہہِ اَکھ رژھا دِیِو۔ لیٹ گوٚو بیٚیہِ، گٲڑۍ وٕچھو گۄڈٕ تَلہ۔ مگر تۄہہِ ؤنِو نظرِ مٔنٛزۍ، اَتھ کیٛاہ نظرِ مٔنٛزۍ؟ ترٛےٚ اَکھ رژھا ٲسہٕ منٛز۔ ٲسہٕ منٛز ترٛایے؟ نرم۔ وٕچھ، أسۍ کوٗتاہ لیٹ آے گَرٕ، کھۄفتَن چھِ پَران۔ وۄنۍ تھاوو أسۍ یوکُن یہِ۔ کوٗتاہ بیٚیہِ پاور؟ 10 لِفاف چھِ۔ سُہ توتہِ چھِ سٲری لِفاف اوٚنمُت، لیٹ تہِ گوٚو واریاہ اَسہِ۔ ہم نے کیا کیا شاپنگ کی، ہم نے کیا کیا لایا ہے ان 10 بیگز میں۔ اگر آپ لوگوں کو دیکھنا ہے، آپ لوگ مجھے کمنٹ کر کے بتا سکتے ہو، تب میں یہ بیگز کھول کے آپ لوگوں کو دکھاؤں گی ہم نے کیا کیا لایا ہے۔ اس کے لیے آپ لوگوں کو کمنٹ کرنا ہوگا۔ چلو، اب نیکسٹ ویڈیو میں ملاقات کرتے ہیں ایک اچھی ویڈیو کے ساتھ۔ تب تک کے لیے اللہ حافظ۔